تۄہہِ واریاہ دوٗرِ پٮ۪ٹھ وقت بچی شوق تُہۍ کٔرِو شورٕ کَرِ کَتھ تُہۍ وٕچھِو شُکرِیا آرام سان مگر آز چھُس وٕچھان گرس منٛز تہِ چھِ کتھ کرنس کھوژان دپان شِکایت ما لگہِ اوترٕ اوس اکہِ لٹہِ آز برونٛٹھ پرُس کٲنٛسہِ گُنڈس منٛز کھلوو شراب دُکان لُکو کوٚر احتجاج پتہٕ چھُ اسہِ پارٹی ہُنٛد اکھ لڑکہٕ تٔمۍ کھول فوٹو احتجاجُک شامس آز ایس ایچ او صٲب دوٚپ مےٚ ژٕ وَلکھا یہِ سوشل میڈیا پٮ۪ٹھ فوٹو کِنہٕ بہٕ لاگے پی ایس ڈی یِم چھِ حالات سانہِ پارٹی ہِنٛدۍ سیٖنیر لیٖڈر سرتاج مدنی صاحب جنرل سیکرٹری